وۄنۍ ہا روٗد ییٚتہِ کَمٕے دۄہ۔ بہٕ ہا ٲسٕس دَپان نہ، یہِ رُہُن ژھٕنو کٕنِتھ، اَتے نیرِ ہا ییٖژ پٮ۪ٹھ زَڈا۔ چھُنہٕ لَگہِ ہا رُہنَس تہِ سیٚزرٕے۔ وَنان چھُ کالہٕ پَگاہ کھسہِ، کھسہِ تہٕ کھسان نہٕ کِہیٖنۍ۔ بٔلۍ تڑپاوانس لگہِ ہا گرٛیستٮ۪ن۔ زُو آسان اِنسانس ؤری کِس ؤریس ژھیوٚنمُت، لاسٹس چھُ پتہٕ یہِ مُفتٕے نِوان۔ بلاے دِس وۄنۍ، وۄنۍ یی ہس تہٕ یی ہس، یتھ ہا ٲس عیٖد۔ بہٕ ہا ٲسٕس دپان پلو جوڑا ہنہٕ ہا۔ ہُتیو چھُم یِم لگہِ ہا بلاے یِوان، کورِ ہٕنٛدۍ شُرۍ چھِ یِوان یور، بیٚنہِ ہٕنٛدۍ شُرۍ چھِ یِوان، یِمن تہِ چھُم پٮ۪وان ییٖژ خرٕچ دیُن۔ اہن، ژےٚ ییٚلہِ پانس شِکسٕے ٲسٕے، ژٕ تہِ چھُکھ نہٕ دِونٕے۔ وۄنۍ چھُم پٮ۪وان پانے دیُن لگہِ۔ ٲسٕس دپان ژھٕنہٕ کٕنِتھ۔ تَے ساجہ، تاپھ نَے چھُے ژےٚ کِہیٖنۍ۔ کالہٕ تہِ ہَے چھَکھ آسان حِساب کَران تہٕ صُبحن تہِ۔ کوٗتاہ یی مےٚ اَتھ رُہنَس؟ لاسٹَس کھیوٚوُے نہٕ مُفتٕے۔ تھوٗ کٔرۍ زِ۔ یُس یہِ أمِس یہِ بامبر چھَنا آسان، أمِس چھُنہٕ پَتہٕ لاسٹَس یِوان حٲصلٕے کینٛہہ۔ نَے وُنے 5 دۄہ عیٖد۔ اَہنہِ کیٛازِ چھے بامبر؟ کر صبر، چھَکھ نا وٕچھان کالہٕ کُس واوٕ طوٗفان اوس؟ اَہنہِ ترٛایَن منٛزَے ژاے لُکھ اورٕ۔ چھَکھ نا وٕچھان کُس واو طوٗفان اوس؟ خۄداے کٔرِن رحم، خۄداے بچِن۔ اگر یِتھٲے بیٚیہِ ہن زورٕ تُلہِ ہا، مےٚ حظ چھُ باسان، جایہِ تہِ آسہِ ہن، خۄداے کٔرِن رحم، پتھر، تیُتھ واو طوٗفان اوس۔ اَہنہِ اِنسان نَے اوس بوہڑان نٮ۪بر کُن نظر دِنس، تیُتھ واوٕ قہر اوس۔ تہٕ چھکھ ودان وُنہِ تہِ رُہنس۔ اَہنہِ سونٛچہِ ہکھ بدل کینٛہہ، اتہِ تہِ چھکھ دپان رُہنس کوٗتاہ یِیَن۔ تو مےٚ ہاو چھُ پتہٕے تُہۍ کیٛاہ چھِو سونٛچان۔ نہ، مےٚ چھَنہ پَے۔ میٛانہِ نیرنٕچ تٲر چھِ آسان گرِ، بس۔ پٔتۍ کِنی چھُو رُہنہٕ ترٛکھا ترٛکھا نِوان کٔنۍ کٔنۍ۔ پتہٕ چھَس بہٕ کٕنان وِزِ دپان، ہما، مے رُہنہٕ یَلہٕ تھا کجاے گوٚو کوٚت یہِ؟ سُہ چھُو تۄہہِ آسان پٔتۍ کِنۍ لگہِ نہ سورُے مۄکلومُت کٕنِتھ۔ اہنہٕ، بروسہٕ تہِ ما چھُ مےٚ تۄہہِ پٮ۪ٹھ؟ وۄنۍ چھَس وٕنکٮ۪ن گرے آسان۔ پگاہ ییٚلہِ أکِس بیٚیہِ سُنٛد ییٚتہِ پٮ۪ٹھ چھُ پٮ۪وان سیُن ہٮ۪تھ گژھُن نہ، ادٕ تُہۍ نِیِو پٔتۍ کِنی سُہ کٕنِتھ۔ نہ، مےٚ چھُ پتہٕے، یہِ ہاو چھُ یِمنٕے رُہن پھلٮ۪ن میانٮ۪ن زاگان۔ اَکہِ طرفہٕ چھُ نۄش زاگان، سۄ چھِ لگہِ ہا فراک یزار، تھٲے تٔمۍ لگہِ ہا بلاے أنِتھ۔ کتھٕے پانٛژھ کتھے چھِ، ادٕ رُہن چھُنہ سُہ کٕنو تہٕ تَمے منٛز دِمہوس۔ کیٛاہ گوم، کیٛاہ گوم؟ مگر اصلی نَے چھُ ژےٚ تیٚلہِ پننٮ۪ن بٲژن پٮ۪ٹھ تہِ ژےٚ بروسہٕ۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ تہٕ أسۍ نَے چھِ سَے چٲنۍ پٲٹھۍ۔ پَرُس ٲسۍ أسۍ گٔمٕتۍ کوٚتانٮ۪تھ سٲری بٲژ، گرِ ٲسٕکھ کُنی زٔنۍ۔ گرِ ژھُنُتھ رُہُن سورُے ژوٗرِ کٕنِتھ۔ پتہٕ لوٚگُتھ گرِ ڈام، دوٚپُتھ نہ، سُہ نیوٗکھ ژوٗرِ تہٕ سُہ نیوٗکھ ژوٗرِ۔ یوٚت کال پتہٕ تِم پونٛسہٕ زٕ تہِ نی ہے ژوٗرے۔ وٕچھ تا وۄنۍ۔ یتھ ہے چھُ لگہِ ہا ژوٗرس چھُ پتہٕ ژوٗرے پھران۔ ادٕ ژےٚ چھُکھ سورُے تھوٚمُت سوٗنٛچ سوٗنٛچ، کیٛاہ گژھِ تہٕ کیٛاہ نہٕ گژھِ۔ اہنہِ وۄنۍ کیٛاہ نَے سۄ تہِ ییٚمہِ گرٕچ خانٛدارِنۍ، ٲخٕر نۄشہِ یے پتہٕ آسان گرِچ خانٛدارِنۍ۔ نَے تٔمِس تہِ زن دِتُتھ رۄپیہِ ساسہٕ۔ وۄنۍ کیٛاہ کم گژھِ ہا کینٛہہ؟ سۄ تہِ وِزِ وِزِ توٚتن ٲسٕے یِوان بِچٲر، سادن ٲسٕے ژوٹ دِنس۔ پتہٕ کیٛاہ گوٚو؟ دیُتتھس زن رۄپیہِ 700۔ وۄنۍ کتھ چھو تۄہہِ کالہٕ تہِ تُلٕنۍ لڑٲے تہٕ صُبحن تہِ لڑٲے؟ تَوَہَن پوٚر چھے۔ رٹنٕے ہوت چھُس پونٛسہٕ، ژےٚ تہِ ہاو چھُے رٹنٕے ہوت۔ ظٲہرا چھُو نہ تُہۍ یی سونٛچان۔ تَوَہَن کٲنٛسہِ ناو دِم ژونِنۍ۔ مےٚ لگہِ ہا وَو تہِ پانے، ژوٹ تہِ پانے، کوٚڑُم تہِ پانے۔ کڑنسٕے ہوت چھُو تُہۍ سادن نہ، یہِ چھو پتہٕے آسان۔ وۄنۍ بنیو رُہُن، وۄنۍ چھُ کڑنٕے ہوت تہٕ کٕننٕے ہوت۔ پتہٕ چھُو تُہۍ تتھ سادن۔ مےٚ ہاو چھُ پتہٕے، یہِ زِ رۄپیہِ 10 یِن پتہٕ تہٕ پتہٕ دی اَسہِ تہِ۔ تَوَہَن ژونِنۍ ناو دِم کٲنٛسہِ۔ خبر یہِ نۄش کوٚت چھُ گٔمٕژ۔ اہن، بہٕ ہا ٲسٕس سونٛچان، اکھ بیٛاکھ چھُ یوٚتن قۄربان ماز پھوٚل ہٮ۪تھ یِوان، پَلو زٕ ہا گٔژھۍ آسٕنۍ لٲگِتھ۔ سلیمس ہو چھُ تِم سۄنہٕ دوٚر لٲگِتھ، تو اگر وٕچھکھ، لَچھَس لَچھَس رۄپیَس چھُ اکھ۔ اَدٕ مےٚ چھِ لَگہِ ہا بَلاے یِمَن کھَے لٔجمٕژ وۄنۍ دورنٕے، ییٚلہِ نہٕ لَگہِ ہا بدلٲیِم تہِ۔ اہنہِ، ژٕ وَن تہٕ مےٚ، ژٕ چھُکھ آسان کٲم کران کِنہٕ ژٕ چھُکھ آسان بِہِتھ؟ آمن تہٕ گامن ہے مۄکلوو ڈُیِتھ۔ ادٕ ژٕ چھکھ وُنہِ زنٛگہِ پٮ۪ٹھ زنٛگ تھٲوِتھ۔ أمِس سلیٖم نہِ نۄشہِ کُن وٕچھ زِ ہے، بٔربتنہِ ہٕنٛدۍ پٲٹھۍ کیٛاہ چھُ کٲم کران۔ خبر ژےٚ کیٛاہ چھُے بیٚہوال بنیومُت، سمجھٕے چھُنہٕ مےٚ یِوان۔ یِمہٕ یور بہٕ تہٕ بِہِتھ آسان، نیرٕ بہٕ ہُکُن یِکُن تہٕ آسان چھکھ بِہِتھ۔ بہٕ حظ چھَس دَپان، بیٚہوان کۭژاہ چھَکھ ژٕ؟ کامہِ رَژھ چھَکھ نہٕ کَران۔ بَتہٕ پاوا سِنۍ پاوا چھَکھ رَنان نہ؟ أتھۍ پٮ۪ٹھ چھَکھ ژٕ نَکہٕ وورِ کھالان زوٗنہِ پٮ۪ٹھ، مےٚ کَر کٲم تہٕ مےٚ کَر کٲم۔ تۄہہِ بہٕ ہَے ٲسٕس صُبحَس سحرَس وۄتھان، شامَن ٲسٕس تھَکھ کَڑان۔ اَدٕ تُہۍ ہے چھَو ہُنیٖم ژٔجہِ نۄشہِ، تۄہہِ چھُوا بَنان کٲم کَرٕنۍ؟ نہ چھُو بَنان کینٛہہ وَنُن۔ وَنہو کیٛاہ تہٕ وۄتھان چھَو دۄن دۄن پھَلٮ۪ن واپَس۔ سَمجھٕے چھُنہٕ مےٚ یِوان۔ ہتے مٔمی جی، ژےٚ کَتھ پٮ۪ٹھ چھے آسان یِم مٮ۪نٛگہٕ دَزان؟ مےٚ نہٕ چھُنہٕ یِوان سَمجھی، ژٕ کَتھ پٮ۪ٹھ چھَکھ آسان یہِ نار چھَکان؟ ہتے سٲرٕے کٲم ہے چھَم کٔرمٕژ، وۄنۍ کۄس کٲم چھِ کَرنَے؟ اَدٕ تُہۍ چھِو دَپان یَتھ مکانَس ڈُیِو، یہِ چھا سَہَل ڈُوُن؟ اَدٕ اَمہِ خٲطرٕ گٔے تۄہہِ تہِ ہٮ۪متھا کَرٕنۍ، بہٕ تہِ کَرٕ ہٮ۪متھا، اَتی مۄکلہِ۔ اَہَنہِ، أسۍ کیٛاہ کَرو کُنسٕے زٔنِس اَتہِ؟ اَتی وَنہٕ بہٕ بیٚنہِ ہِنٛزَن کورٮ۪ن تہِ، تِم تہِ یِن، تِم تہِ سارن، اَتی مۄکلہِ۔ اَہَنہِ، ژٕ چھَکھ کھوژان اَسہِ ما پیٚیہِ تِمَن سِنۍ پاوا رَنٕنۍ؟ تٔتھۍ چھَکھ ژٕ ژَکہِ کھوژان۔ رُہُنَے اوسُے، اَکھ تہِ یِوان، بیٛاکھ تہِ یِوان، کرٛٮ۪کہٕ دِوان دِوان رُہُن ما چھُو؟ اَدٕ کٕنی زِ ہا، ژٕ چھَکھ پرٛاران زہرٮ۪تھ یہِ مےٚ رۄپیہِ کَرور وَنٮ۪تھ۔ یہِ یی تی یی، اَتے مۄکلہِ ہا سٲرٕے کٲم۔ وۄنۍ اگر بہٕ وَنہٕ یِمَن بیٚنہِ ہِنٛدٮ۪ن کورٮ۪ن، یی ہَن سارِ ہَن، تِمَن گوٚژھ نہ سیُن تہِ آسُن، وۄنۍ کَتہِ دِمہوکھ دوٚدمُت ہاکھ؟ تۄہہِ کیٛاہ دِیَکھ دوٚدمُت ہاکھ؟ کباب تہٕ کانتی أنۍ، تِمَے دِکھ۔ اَہَن، کیٛاہ دِیَکھ دوٚدمُت ہاکھ؟ تِمَے لَگٮ۪کھ، کالہٕ تہِ چھُ گَرِ کھٮ۪وان کۄکَر تہٕ صُبحن تہِ۔ اَہَن، تِم ما مَزٕ چھِنہٕ ہاکھ کھٮ۪نَس۔ تِم چھِ وٕچھان یِمنٕے بَجہِ عیٖذَن پٮ۪ٹھ ناٹہِ پھٔلِس بُتھ بَس۔ ؤری کِس ؤریَس چھُنہٕ تِمَن ناٹہِ پھٔلیُک آسان گاشٕے ہومُت کٲنٛسہِ۔ بَس وۄنۍ چھِ بٔڑ عیٖد، کٔژ تام دۄہٕے روٗدۍ تہٕ وۄنۍ وٕچھَن ناٹہِ پھٔلِس بُتھ۔ نَتہٕ چھُنہٕ تِمو آسان ؤری کِس ؤریَس وٕچھمُتُے۔ تِمنٕے چھَکھ ژٕ دَپان، اَن کباب تہٕ کانتی تہٕ رِستہٕ۔ اَہَن گژھِ کیٛاہ؟ کھیٚتَن ہاکھ۔ وَلہٕ ژےٚ ییٖژاہ ہمدردی چھے تِہِنٛز، اَہَن ژےٚ پونٛسہٕ چھِ، اَن تَکھ۔ اَہَن کَتھ چھِ تھاوٕنۍ پَتھ پَتھ یِم پونٛسہٕ؟ یِمَن ہے پَتہٕ کیٚمۍ وۄتھنہِ۔ اَہَنہِ چھِ یے خۄدایَس حوالہٕ۔ اَن تہٕ دُرٕ جوڑ پیٚیہِ تَنی کٕنُن۔ اَہَن بیٚنہِ ہِنٛز کورے چھِ، اگر مےٚ آسن تۄہہِ پَنُن ماز۔ مٔمی جی، سَمجھی نَے چھُنہٕ مےٚ تَران۔ میٛٲنۍ کیٛازِ چھو تۄہہِ ییٖژاہ شرارت؟ میون کیٛازِ چھو تۄہہِ یوٗتاہ بد یِوان؟ ہَتٕے بہٕ ٲخٕر ییٚمہِ چی گَرٕچ کوٗر چھَس۔ اَہنہِ ییٚمِچ گَرٕچ خانٛدارِنی چھَس بہٕ۔ ہَش تہِ ہاے گٔے پوٚزُے، مگر ییٖژاہ وٕچاپھ تہِ نَے کینٛہہ۔ کیٛاہ گوٚوُم، کیٛاہ گوٚوُم؟ اگر میٛانہِ جایہِ بدل کانٛہہ آسہِ، اَہنہِ تٔمے کالَے آسہِ بیوٚن ہیوٚتمُت، نَتہٕ آسٮ۪ن کھُلہٕ ہیوٚتمُت۔ اَدٕ یہِ ہَے چھُ میونُے تاپ، یۄس ییٖژاہ کَتھٕ پامہٕ بوٗزِتھ تہِ چھِ ژھۄپہٕ کٔرِتھ کٲم کَران۔ ہَتَے چھُوَے رُہُن، تُہۍ چھِو مےٚ دَپان وۄنۍ کٕنِو تُہۍ سۄن۔ تۄہہِ چھُو یِہوٚے أچھ منٛز کِٹُر، ییٚمِس چھُ سۄن تہٕ ییٚمِس چھُ سۄن۔ یہِ تہِ نِکھ ژٕ ژوٗرِ، نَتہٕ ژھٕنکھ یہِ تہِ کٕنِتھ کٲنٛسہِ۔ تیوٗتاہ بھروسہٕ چھُ مےٚ ژےٚ پٮ۪ٹھ، تیٖژاہ چھے ژےٚ نیت کھوٹھ میٛٲنۍ۔ نیرِ ییٚتٮ۪ن، وَلَے بہٕ ہَے اَنَکھ پنٛنٮ۪نٕے پونٛسَن، بہٕ ہَے وَنہٕ جمشید صٲبَس تہٕ سُے ہے اَنٮ۪کھ۔ نیر ژٕ، أسۍ ہے ڈُوو پانَے۔